ہیلو۔ ٹھیٖک چھکھے؟ ہیلو۔ گوٚو، دوٚپمَے ٹھیٖک چھکھا؟ ہاں؟ ٹھیٖک چھکھے؟ اَوا، ٹھیٖک پٲٹھۍ۔ اچھا، اچھا، بہٕ ہاے چھُس کۄلگامہِ۔ تہٕ کَتہِ چھِو؟ کۄلگامہِ ہا، کۄلگام، تَتہِ چھُ ہیڈوُنیُک ڈاکٹر چھُ۔ کۄلگامہِ ہاے۔ تہٕ کَتہِ چھِو؟ کۄلگامہِ ہاے۔ کۄلگامہِ ہو؟ اَوے، تَتہِ چھُ ہیڈوُنیُک ڈاکٹر، سُہ دی نظر وۄنۍ 3 بجہِ۔ ہاں؟ اَوے، 3 بجہِ دی سُہ نظر، 3 بجہِ۔ 3 بجہِ ہو؟ اَوے، ہیڈوُنیُک ڈاکٹر۔ اَدٕ سُہ کَرِ ہا کیٛاہ ایڈمِٹ؟ ناے، سُہ دی نظر پَتہٕ وَنہِ۔ ہیلو۔ ہیلو، دوٚپمَے پَتہٕ وَنہِ، مےٚ چھَنہٕ یہِ فِکر۔ ڈاکٹرن کیٛاہ ووٚنُے؟ تۄہہِ وۄنۍ 3 بجہِ۔ ہیلو۔ وۄنۍ وَنو بٔنۍ کِنۍ دوٚپمَے۔ ہیلو۔ ہیلو، دوٚپمَے 3 بجہِ، 3۔ ژےٚ چھے 3 بجہِ تام أتی پرٛارُن؟ اَوے، اَوے، 3 بجہِ کَر ژٕ۔ ہاں؟ اَوے، اَوے۔ 3 بجہِ یِیو۔ اَوے، 3 بجہِ ییٚتھٮ۪ن۔ ہیلو۔ چوک۔ ہیلو۔ ہتا یَتھ حظ چھِ ٹاورٕے، 3 بجہِ ہا یی، 3 بجہِ اوٚت چھُ یہِ، ییٚتٮ۪ن یِم گاڑِ نیران چھِ ہورٕ کٲشۍ گوٚنٛڈ، اوٚت چھُ بیٚہان۔ أتھی چھا بیٚہان؟ اَوے، ییٚتٮ۪ن ہور گاڑِ نیران چھے کٲشۍ گوٚنٛڈ، أتی یورٕ وَسوُنُے، أتی ییٚلہِ کٲشۍ گوٚنٛڈ کُن گژھان، أتۍ چھَسٕے۔ تَتھ بونہِ ما ہیٚرمٮ۪ن، ہا؟ بہٕ چھَس دَپان، ژےٚ کیٛاہ ووٚنہی، ژےٚ کیٛاہ ووٚنہی؟ 3 بجہِ وَن سُہ، 3 بجہِ۔ 3 بجہِ یِما بہٕ؟ 3 بجہِ دِتُن یا 3 بجہِ کَرٕ بہٕ فون، أمۍ کیٛاہ ووٚن؟ اچھا، اچھا۔ اَوے، اَدٕ کیٛاہ؟ اَدٕ صحت چھا ٹھیٖک؟ اَوے، اَوے۔ اَوے، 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 کیٛاہ اَندیوا کینٛہہ؟ ہاں؟ اَندیو سا کینٛہہ؟ ہتا وَہانو۔ ہاں؟ ہتا اورٕ پیوٗنٛت نا وَہانو۔ ژٕ اوس خیرس۔ ہاں؟ اورٕ پیوٗنٛت، دَپے اورٕ پیوٗنٛت نا۔ اچھا، صحت چھا ٹھیٖکٕے؟ اَوے، اَوے۔ اچھا، نہِ بیٚہہ خۄدایَس حوالہٕ۔ اچھا، نہِ بیٚہہ۔ 3 بجہِ یِمو اوٗرۍ۔ ہے، نہ، بہٕ کَرے فون تیٚلہِ۔